اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مِڈل سکوٗل رنٛگوار نویِکۍ ژوٗرمہِ جمٲژ ہٕنٛدۍ ٹٲٹھۍ بچہِ کھولن پنٕنۍ کِتاب، یَتھ کِتابہِ ناو چھُ کٲشِر کِتاب تہٕ سبق چھُ سٕنٛزل۔ سبق نمبر 8، صفحہ نمبر 5۔ سبق نمبر 8 تہٕ صفحہ نمبر 5 چھُنہٕ گوٚبُر کینٛہہ، سٕنٛزل چھُ ناو سبق نمبر 8۔ صفحہ نمبر 38۔ سبق نمبر 8 یُس صفحہ نمبر 38 پٮ۪ٹھ چھِ، یَتھ ناو سٕنٛزل چھِ، یہِ سبق پوٚر اَسہِ، لگ بگ پوٚر اَسہِ یہِ سورُے سبق۔ وۄنۍ کینٛہہ ہنا چھِ پَرنَے تہٕ سُہ پَرو أسۍ۔ سۭتۍ سۭتۍ چھِ اَمہِ سبقٕکۍ آز سوالات تہِ اَسہِ کَرٕنۍ تہٕ تِم تہِ کَرو أسۍ اِنشاء اللہ۔ بَچو، اَسہِ پوٚر اوترٕ کہِ یِم لۄکچہِ کورِ، پَتھ کالہِ ٲسۍ لۄکچہِ کورِ سٕنٛزل وٕچھِتھ بٔڑۍ بٔڑۍ آلو دِوان۔ سُہ کُس آلو اوس، سُہ چھُ پَرُن اَسہِ۔ تِم ٲسۍ گوٚبُر رام رام بدرنۍ دوٗنیے، رام رام بدرنۍ دوٗنیے، سیسمی نِتن اوٗریے، ویسمی آنتن یوٗریے۔ یہِ اوس، تہٕ سۭتۍ سۭتۍ چھِ اَمہِ سٕنٛزلٕنۍ ہٕنٛدۍ ستھ رنٛگ چھِ وٕچھِنۍ۔ یا سٕنٛزلٕنۍ ہٕنٛدۍ ستھ رنٛگ چھِ یِم۔ بٮ۪نفِشی، آسمٲنۍ رنٛگ، نیوٗل، سبز، لیٚدُر، سنٛگتٔرۍ تہٕ وۄزُل۔ یِم گٔے اَمہِ سٕنٛزلٕکۍ رنٛگ، یِم أسۍ وٕچھِتھ چھِ اَتھ منٛز ہٮ۪کان یا یِم أسۍ وٕچھان چھِ۔ بٮ۪نفِشی، آسمٲنۍ رنٛگ، نیوٗل، سبز، لیٚدُر، سنٛگتٔرۍ تہٕ وۄزُل۔ گوٚبُر، اَمی سبقٕکۍ چھِ آز اَسہِ سوال کَرٕنۍ۔ سوال نمبر، گۄڈٕ پَرو اَمہِ، یُس یہِ سبق چھِ، اَمِکۍ کینٛہہ الفاظ معنی چھِ، یِم پَزَن اَسہِ یاد تہِ کَرٕنۍ تہٕ بیٚیہِ پَرو أسۍ کیٛاہ چھِ الفاظ تہٕ معنی۔ الفاظ چھِ پرٛزم، معنی چھِ أمِس ٹھوس ترٛکوٗنٛجل شیٖشہٕ۔ فضا چھِ آسمانَس منٛز، کھُلہٕ ہوہَس منٛز۔ قطرٕ چھِ یَتھ أسۍ پھیرِ وَنان چھِ۔ رٮ۪تہٕ کول گوٚو گرمی ہُنٛد موسم۔ دوٗر کَرُن گوٚو روٗد پٮ۪نَس تھکھ گژھُن۔ دوٚر کَرُن، دوٗر کَرُن نہٕ کینٛہہ، گوٚبُر، دوٚر کَرُن گوٚو روٗد پٮ۪نَس تھکھ گژھُن۔ کمان گٔے دوٗنۍ یا اَرک۔ ترٛکوٗنٛجل گوٚو یَتھ ترٛےٚ کوٗنٛج آسان۔ اَمِکُے چھُ دوٚیِم، یُس چھُ جواب لیکھِو۔ سوال نمبر 1 چھُ، یُس اَسہِ تۄہہِ پَرُن چھُ آز۔ سوال نمبر 1 چھُ، شُرۍ کیٛاہ وٕچھنہِ درٛاے کلاس روٗم منٛز؟ شُرۍ کیٛاہ وٕچھنہِ درٛاے کلاس روٗم منٛز؟ جواب چھُ، شُرۍ درٛاے کلاس روٗم منٛز زیٖٹھ رنٛگدار کمان وٕچھنہِ نٮ۪بر، یا زیٖٹھ رنٛگدار کمان وٕچھنہِ، یَتھ أسۍ سٕنٛزل وَنان چھِ۔ یِتھَے کٔنۍ چھُ دوٚیِم، آفتابُک گاش کٔژَن رنٛگَن ہُنٛد چھُ؟ یُس یہِ آفتابُک گاش چھُ، یہِ کٔژَن رنٛگَن ہُنٛد چھُ؟ اَسہِ چھُ باسان، یُس یہِ آفتاب چھُ، اَمیُک گاش چھُ، یہِ چھُ اَکُے رنٛگ، نہ، تہِ چھَنہٕ کینٛہہ۔ آفتابُک گاش چھُ سَتَن رنٛگَن ہُنٛد آسان، سَتَن رنٛگَن ہُنٛد آسان۔ ترٛیٚیِم چھِ یِتھَے کٔنۍ، سَتھ رنٛگ کَمہِ سۭتۍ چھِ أسۍ وٕچھِتھ ہٮ۪کان؟ سَتھ رنٛگ کَمہِ سۭتۍ چھِ أسۍ وٕچھِتھ ہٮ۪کان؟ سَتھ رنٛگ چھِ أسۍ پرٛزمہٕ سۭتۍ وٕچھِتھ ہٮ۪کان، یا سَتھ رنٛگ چھِ أسۍ پرٛزمہٕ سۭتۍ ہٮ۪کان وٕچھِتھ۔ یِتھَے کٔنۍ چھِ ژوٗرِم، سٕنٛزل کِتھ کٔنۍ چھِ بَنان؟ جواب چھُ بَچو اَمیُک، فِضاہَس منٛز روٗد پٮ۪نہٕ پَتہٕ یِم رُدٕ قطرٕ موٗجوٗد روزان چھِ، تِمو مٔنٛزۍ چھِ آفتابُک گاش، آفتاب گاشہِ زٔژ بۄن وَسان تہٕ چھِ سٕنٛزل بَنان۔ یِتھَے کٔنۍ چھِ پوٗنٛژِم، سٕنٛزل وٕچھِتھ کیٛاہ ٲسۍ پَتھ کالچہِ کورِ وَکھنہٕ وَنان؟ جواب چھُ اَمیُک بَچو، رام رام بدرٕنۍ دوٗنیے، رام رام بدرٕنۍ دوٗنیے، سیسمی نِتن اوٗریے، ویسمی آنتن یوٗریے۔ بَچو، بیٚیہِ پَرو أسۍ یِم سوال۔ گۄڈٕنیُک سوال چھُ، یہِ چھُ ژوٗرمہِ جمٲژ ہُنٛد، یُس یہِ کٲشُر چھُ، نِصاب چھُ کٲشُر تہٕ سبق چھُ سٔنٛزل۔ سٔنٛزلِس، یُس یہِ سٔنٛزل چھُ، تَمیُک دوٚیِم حِصہٕ چھُ، یا جواب لیکھِو یَتھ ناو چھُ۔ اَمیُک یُس یہِ گۄڈٕنیُک، اَمہِ سوالُک یا دوٚیمہِ سوالُک یُس گۄڈٕنیُک پارٹ چھُ، سُہ چھُ شُرۍ کیٛاہ وٕچھنہِ درٛاے کلاس روٗم منٛز نٮ۪بر؟ تۄہہِ بَچو چھو پَے، شُرۍ درٛاے کلاس روٗم منٛز کیٛازِ نٮ۪بر؟ سٔنٛزل وٕچھنہِ۔ جواب چھُ ییٚتہِ مےٚ ییٚمہِ اعتبار تہِ، شُرۍ درٛاے کلاس روٗم منٛز زیٖٹھ رنٛگ دار کمان وٕچھنہِ نٮ۪بر۔ ٹھیٖک چھِ حظ؟ شُرۍ درٛاے کلاس روٗم منٛز زیٖٹھ رنٛگ دار کمان وٕچھنہِ۔ یِتھَے کٔنۍ چھُ دوٚیِم، آفتابُک گاش کٔژَن رنٛگَن ہُنٛد چھُ؟ آفتابُک گاش کٔژَن رنٛگَن ہُنٛد چھُ؟ جواب چھُ، آفتابُک گاش چھُ سَتَن رنٛگَن ہُنٛد آسان۔ کٔژَن رنٛگَن ہُنٛد بَچو؟ سَتَن رنٛگَن ہُنٛد۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم گوٚبُر، سَتھ رنٛگ کَمہِ سۭتۍ چھِ أسۍ وٕچھِتھ ہٮ۪کان؟ سَتھ رنٛگ کَمہِ سۭتۍ چھِ أسۍ وٕچھِتھ ہٮ۪کان؟ جواب چھُ، سَتھ رنٛگ چھِ أسۍ پرٛزمہٕ سۭتۍ ہٮ۪کان وٕچھِتھ۔ سَتھ رنٛگ چھِ أسۍ پرٛزمہٕ سۭتۍ ہٮ۪کان وٕچھِتھ۔ یِتھَے کٔنۍ چھُ ژوٗرِم سوال، ژوٗرِم پارٹ اَمہِ سوال نمبر دوٚیِمُک، سٔنٛزل کِتھ کٔنۍ چھِ بَنان؟ سٔنٛزل کِتھ کٔنۍ چھِ بَنان؟ جواب چھُ، فِضاہَس منٛز روٗد پٮ۪نہٕ پَتہٕ یِم رُدٕ قطرٕ موٗجوٗد روزان چھِ، تِمو منٛز چھِ آفتاب گاشہِ زٕژ بۄن وَسان تہٕ چھِ سٔنٛزل بَنان۔ یِتھَے کٔنۍ چھِ پوٗنٛژِم، سٔنٛزل وٕچھِتھ کیٛاہ ٲسۍ پَتھ کالچہِ کورِ وَکھنہٕ وَنان؟ اَمیُک جواب چھُ، رام رام بدرٕنۍ دوٗنیے، رام رام بدرٕنۍ دوٗنیے، سٮ۪س می نِتَن اوٗریے، وٮ۪س می آنتَن یوٗریے۔ بَچو، اُمید چھِ تۄہہِ آسنو یِم سوالات اَمہِ برٛونٛہہ تہِ ذہنَس منٛز، کیونکہِ اَسہِ پوٚر سبق، سبقَسٕے منٛز چھِ یِم سوالات آسان، تُہۍ ہیٚکِو پنٛنہِ پٲٹھۍ تہِ یِمَن سوالاتَن ہُنٛد جواب دِتھ، کیونکہِ یِم سوالات چھِ، یِمَن سوالَن ہٕنٛدۍ چھِ مُختٔلِف جوابات تہِ مےٚ دِتۍ۔ اَمہِ اعتبار تُہۍ تہِ ہیٚکِو، مِثال طور، گۄڈٕنیُکُے سوال چھِ، شُرۍ کیٛازِ درٛاے کلاس روٗم منٛز نٮ۪بَر؟ تُہۍ ہیٚکِو مۄختصرَس منٛز لیکھِتھ یہِ کہِ شُرۍ درٛاے کلاس روٗم منٛز نٮ۪بَر سٔنٛزل وٕچھنہِ۔ آوُس بَچو، یِتھَے کٔنۍ چھِ واریاہ، تۄہہِ پَزیو سبقَس کُن خیال تھاوُن، سبقَس منٛز کیٛاہ چھِ أسۍ پَران، کِتھ کٔنۍ چھِ اَسہِ پَرُن، تہٕ یِم سوالات اَسہِ اَتھ سبقَس پٔتمہِ سایڈٕ چھِ، یِہِنٛدۍ جوابات ما آسَن ییٚتھی سبقَس منٛز آسان چھِ۔ تۄہہِ پَزِ یہِ سَخ خیال تھاوُن اوکُن تِژھ پھِرِ، یِژھ پھِرِ اُستاد آسہِ سبق پَرناوان، تۄہہِ پَزِ یہِ خیال آسُن کہِ اَمی سبقہٕ منٛز نیرَن اَسہِ سوالات۔ اگر یہِ خیال تۄہہِ ذہنَس منٛز روٗزِ، تُہُنٛد یُس یہِ سبق چھُ، یا یُس یہِ سبق پَرناوَن وول آسہِ، یُس سبق تۄہہِ آسیو، یہِ واتیو تۄہہِ اَصٕل پٲٹھۍ ذہنَس منٛز، تہٕ تُہۍ ہیٚکِو یِمَن سوالاتَن ہُنٛد جواب پَنٕنۍ پٲٹھۍ تہِ دِتھ۔ صرف چھُ تھاوُن اَتہِ مولہِ اَچھرَن ہُنٛد خیال، کَتھ کَمہِ جایہِ کِتھ کٔنۍ چھِ لَگان، سُہ ہاوِ تہٕ اُستاد جی تہِ، مگر کوٗشِش چھِ کَرٕنۍ کہِ یِم سوالات گژھو أسۍ پَنٕنۍ زبٲنۍ منٛز پانَے کَرٕنۍ، کیونکہِ یُس تہِ پَننہِ زبٲنۍ منٛز سوالات بہتر طریٖقَس پٮ۪ٹھ کَرِ، پنٛنے دٮ۪ماغ کَرِ، پنٛنہِ زبٲنۍ نہٕ کینٛہہ، پنٛنہِ دٮ۪ماغ کَرِ، تَس چھِ یِوان سٲنۍ، کیٛاہ چھِ ناو، مارکس تہِ زیادٕ ہَنا یا سٮ۪ٹھاہ ہَنا۔ اُمید چھِ تۄہہِ آسنو یِم سوالات سمجھ آمٕتۍ۔ وآخر دعوانا والحمد لله رب العالمين.